اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کوٗتاہ بہتریٖن وَنَن والٮ۪و ووٚنمُت، دَپان حضرت عیسیٰ علیٰ نبینا علیہ السلام، تٔمۍ ہیوٚک مُردٕ زِندٕ کٔرِتھ، یعنی مُردَن اوس سُہ زِندٕ کران۔ مگر حضرت نوح علیٰ نبینا علیہ السلامن ہیوٚک نہٕ پنُن بد ذات نیٚچو ٹھیٖک کٔرِتھ۔ یعنی غرض کہِ مُردٕ چھِ زِندٕ کرُن آسان، مُردٕ ہٮ۪کون زِندٕ کٔرِتھ، آسان چھِ، بیٚیہِ ہٮ۪کون زِندٕ کٔرِتھ۔ مگر ییٚمِس اِنسانس خصلت بُرٕ آسہِ، ذاتن خصلت بُرٕ آسہِ، بُرٕ خصلت آسن اختیار کَرِمَژٕ، سُہ چھُنہٕ مُمکِن ٹھیٖک گژھُن کینٛہہ تہِ۔ یعنی اَتٮ۪ن اکھ مثال تہٕ اکھ بہتریٖن طریٖقس منٛز اکھ اِشارٕ اَسہِ کُنتھ کہِ ییٚمِس اِنسانس منٛز بُرٕ خصلت آسن، سُہ چھُ غیر مُمکِن ٹھیٖک کرُن، مگر مُردٕ چھِ آسان زِندٕ کرُن۔ یِتھَے پٲٹھۍ بیٛاکھ مثال تہِ آمٕژ دِنہٕ، دَپان، یُس اِنسان شۄنٛگِتھ آسہِ، اگر سُہ ہُشار کَرون، سُہ چھِ آسان ہُشار کَرُن تہٕ سُہ گژھِ ہُشار۔ مگر یُس اِنسان نِندرِ منٛزٕنۍ آسہِ، نِندٕر آسٮ۪س نہٕ کینٛہہ، نِندٕر آسٮ۪ن لٲجمٕژ، نِندرِ ہِوۍ پٲٹھۍ آسہِ ایٚکٹِنٛگ کَران نِندرِ ہٕنٛز، سُہ چھُ مُشکِل بیدار کَرُن۔ یعنی یُس اِنسان زانان آسہِ کہِ بہٕ چھُس گُمرٲہی منٛزٕنۍ، بہٕ چھُس گُمرٲہی منٛزٕنۍ گِرٕ گوٚمُت، وِرٕ گوٚمُت، سُہ چھُ مُشکِل ٹھیٖک کَرُن۔ گوٚو یُس اِنسان، ییٚمِس اِنسانَس غلط فہمی آسہِ، یُس اِنسان کُنہِ ساتہٕ غلط فہمی ہُنٛد شِکار آسہِ گوٚمُت، سُہ ہٮ۪کون ٹھیٖک کٔرِتھ۔ تَوَے وَنان شٲعر تہِ بہتریٖن اندازَس منٛز، تعلیم ندہ بد ذات را، بد ذات اگر بالا رود، گردن زند استاد را۔ یعنی کوٗتاہ بہتریٖن أمۍ بیان کوٚرمُت أمۍ شٲعرن، دَپان، یُس اِنسان بد خصلت، بُرٕ خصلت، منافقت، کدوٗرت، قساوت آسہِ تھاوان، بُرٕ اِنسان آسہِ، اگر أمِس تعلیٖم دِمو اور اَمہِ تعلیٖم کہِ ذٔریعہٕ واتہِ یہِ کُنہِ مُقامَس، کُنہِ پوسٹَس یا کُنہِ تَتھ اعلیٰ درجَس پٮ۪ٹھ واتہِ، یہِ کیٛاہ کَرِ؟ گردن زند استاد را۔ یہِ ژَٹہِ گردن، یعنی سر ژَٹہِ یہِ پنٛنِس اُستادَس تہِ۔ تَوَے یہِ بہتریٖن اندازَس منٛز اَکھ میسیج اَکھ سانہِ خٲطرٕ کہِ یُس اِنسان بد ذات آسہِ، یُس اِنسان بُرٕ آسہِ، ییٚمہِ نِندٕر آسہِ لٲجمٕژ، سُہ چھُ مُشکِل بیدار کَرُن۔ انشاء اللہ الرحمن، خدا دِیِن اَسہِ توفیٖق بحق محمد و آل محمد بہتریٖن پٲٹھۍ پَنُن دیٖن، پَنٕنۍ اعمال، پَنٕنۍ سٲری تِم چیٖز انجام دِنٕکۍ یِم پسند خدایَس تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وآلہ وسلمن آسن، انشاء اللہ الرحمن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔